الٰہی بار الٰہا، سانٮ۪ن مُشکِلن کر آسان تہٕ احسان۔ الٰہی بار الٰہا، یور چھِ آمٕتۍ، دیٖنہٕ دُنیٲیی نام بنام کر سارنٕے ہٕنٛدۍ حاجات روا۔ الٰہی بار الٰہا، اگر یتھ مجلس منٛز کانٛہہ بیمار، واریاہو بیمار دارو چھُ یِم جماعت دعا کوٚرمُت۔ الٰہی بار الٰہا، شفیق نے امام حسینن سۄ ٹٲٹھ کوٗر، یۄس علی اکبرس مدیٖنہٕ وتہِ پٮ۪ٹھ پراران پراران چھکے۔ الٰہی بار الٰہا، پرٛٮ۪تھ بیمارس کر شفاء کامل عطا۔ الٰہی بار الٰہا، قسم چھی شیٖر خوار معصوم علی اصغر سُنٛد، تٔمِس شیٖر خوار سُنٛد، ییٚمِس عشاق تلقیٖن آو کربلا کِس میدانس منٛز۔ عزادارو، اتھ تُلِو۔ الٰہی بار الٰہا، پرٛٮ۪تھ کٲنٛسہِ کر اولاد صالح عطا۔ بیٚیہِ چھی قسم تٔمِس پترٕ ماجہِ ہُنٛد، جناب فاطمۃ الزہرا، یۄس پننِس حسین سٕنٛدِ خٲطرٕ سۄرگہٕ منٛز آیہِ جنت ترٲوِتھ۔ الٰہی بار الٰہا، پرٛٮ۪تھ پترٕ ماجہِ تھاو پترٕ سایہِ موٗجوٗد، پرٛٮ۪تھ بیٚنہِ تھاو بٲے سایہِ موٗجوٗد۔ الٰہی بار الٰہا، شفیع تہٕ وسیلہٕ چھِ امام حسین سُہ لول گوٚبُر، علی اکبر، یُس شبیہ پیغمبر اوس۔ الٰہی بار الٰہا، ییٚمہِ قومُک پرٛٮ۪تھ کانٛہہ نوجوان رچھُن از کربلا، بے روزگارن کر روزگار عطا۔ الٰہی بار الٰہا، یہِ گام کرُن بجا تہٕ آباد۔ الٰہی بار الٰہا، ییٚمہِ گامٕچ برادری تھاو محفوٗظ۔ عزادارو، صداے اُمِ لیلیٰ، یۄس پننِس جوان علی اکبرس صدا ٲس دِوان، وَلہٕ میانہِ پترٕ، مےٚ لٔج وۄنۍ مٲنٛز، میانہِ پترٕ، مےٚ اوسُم تمنا کہِ بہٕ وٕچھِ ہا ژٕ مہراز۔ وَلہٕ میانہِ پترٕ بوز، مےٚ کیٛاہ کیٛاہ گُزریو۔ ودان ٲس پتٕر مٲنٛز زار زارو۔ ولو اکبرو اکبرو۔ مایے چانے رٹ بگارو۔ ولو اکبرو اکبرو۔ تمنا مےٚ اوسُم مہراز وٕچھِ ہا۔ صحرا سجاوی پارا۔ تمنا مےٚ اوسُم مہراز وٕچھِ ہا۔ صحرا سجاوی پارا۔ پتہٕ پتہٕ بہٕ نیران ونہٕ وانو۔ ولو اکبرو اکبر۔ ودانس پتہٕ زار زارو۔ ولو اکبرو، اکبرو۔ تمنا مےٚ اوسُم مہراز وٕچھِ ہا۔ صحرا سجاوِ پتہٕ پتہٕ بہٕ نیران ونہٕ والو۔ ولو اکبرو، اکبرو۔ پتہٕ پتہٕ بہٕ نیران ونہٕ والو۔ ولو اکبرو، اکبرو۔ پتہٕ پتہٕ بہٕ نیران ونہٕ والو۔ ولو اکبرو، اکبرو۔ تمنا مےٚ اوسُم مہراز وٕچھِ ہا۔ صحرا سجاوِ پتہٕ پتہٕ بہٕ نیران ونہٕ والو۔ ولو اکبرو، اکبرو۔ عزادارو، سٲری مصیبت پیٚٹھۍ چھِ جناب زینب کبریٰ سلام اللہ علیہا وان تراوان پننٮ۪ن باین دردن۔ دپان، ییٚلہِ کٲنٛسہِ کورِ مصیبت یِوان چھِ، یا چھِ سُہ پننِس بٲے مٲلِس آلو دِوان، نتہٕ چھِ پننِس بابس ونان عزادار، کیازِ مول چھُنہٕ آسان کورِ ہُنٛد دگدار۔ عزادارو، جناب زینبس ما روٗد کانٛہہ کربلا کِس میدانس منٛز؟ جناب زینبس ٲس حضرت عباسٕنۍ اُمید۔ عزادارو، یُتھُے جناب زینب حضرت عباسس آلو چھِ دِوان، "واے عباس، وَلہٕ مےٚ چھِ شام نیرُن۔" عزادارو، تصور کٔرِو، بے کسی وٕچھِو جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز کِتھ پٲٹھۍ ٲس کربلا کِس میدانس منٛز فریاد دِوان، ییٚلہِ پننِس بٲیِس امام حسین سُنٛد سر نیزس پٮ۪ٹھ وٕچھُن، ییٚلہِ پننِس بٲیِس حضرت عباس سٕنٛدۍ شانہٕ فراتس پٮ۪ٹھ ڈولان ٲسۍ۔ عزادارو، جناب زینب نجف کُن پھیٖرِتھ پننِس بابس فریاد دِوان، "وَلہٕ میانہِ بابہٕ، ژٕ اوسُکھ نا سارنٕے مُہِمس پتہٕ۔ وَلہٕ میانہِ بابہٕ، جناب زینب چھے تنہا۔ وَلہٕ بابہٕ، آز بوز مےٚ کیٛاہ کیٛاہ گُزریو۔" دِلٕکۍ دٲدس وَنَے ہا میانہِ بابا۔ مُشکِلن منٛز چھِ مدد زانان۔ چھُم آمُت بیمارس، آ میانہِ بابا، ژٕ سوزتن وٕنکٮ۪ن عباس اکبر۔ بوزتن وٕنکٮ۪ن عباس اکبر، اکھ کوٗر لٔج یو۔ أسۍ ییٚلہِ واتنٲیِکھ شہرِ شام، آے تتہِ اوس آمُت خاص و عام۔ أسۍ ییٚلہِ واتنٲیِکھ شہرِ شام، تتہِ اوس آمُت خاص و عام۔ چھپہٕ ہا چھپہٕ نہٕ تِم کُنہِ جایہِ، میانہِ بابا۔ سوزن وٕنکٮ۪ن عباس اکبر، اکھ کوٗر لٔج یو۔ دِلٕکۍ دٲدۍ کس ونے، آ میانہِ بابا۔ سوزن وٕنکٮ۪ن عباس اکبر۔